أجمعين بحق محمد وآل محمد۔ آمین۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ سٲنۍ مشکلات۔ تَوَے چھُنہٕ مثالے مجلس بنان، اسلام کِس ناوس پٮ۪ٹھ، تبلیغ کِس ناوس پٮ۪ٹھ یِن برپا کرنہٕ، یِم بنان عبادت مجلس۔ یہِ چھِ سارنٕے مُسلمانن پتہ، عبادت چھَنہٕ اَسہِ کَرٕنۍ الا وحدہ لا شریک۔ مگر یَتھ مجلسہِ منٛز أسۍ بیٚہمو، سُہ وحدہ لا شریک کرون یاد بحیثیت حاکم۔ کینٛژھا اَسہِ تٔمۍ پروردگارن لائحہ عمل تھوٚو زندگی منٛز، تَتھ پٮ۪ٹھ کرو عمل، سُہ امر آسہِ یا نہی آسہِ، سُہ امر بمعروف آسہِ یا نہی منکر آسہِ۔ ونان چھِ یہِ تہِ مجلس، یہِ مجلس چھِ ونان مجلس عبادت۔ معصومین علیہم الصلوۃ والسلام یہِ کینٛژھا اَسہِ فرمومُت چھُ یِمن مجلسن ہٕنٛدِس بارس منٛز فرمومُت، یِم چھِ عبادت چہِ مجلس۔ تَمیُک معنی چھُ تمام مُسلمانن نِش یہِ عمل گژھِ خٲلص گژھٕنۍ پروردگار عالم سٕنٛدِ رضا باپتھ۔ اگر اَتھ منٛز دُنیاہُک کانٛہہ شٲیبہٕ ژاو، تمام مُسلمان چھِ مانان۔ یِم شٲیبات اَسہِ زندگی منٛز چھِ آسان، تہٕ یہِ بنے ریاکٲری۔ تمام مُسلمانن چھُ اتفاق، یَتھ عبادتس منٛز ریاکٲری گژھِ، سۄ عبادت چھِ باطل۔ وۄنۍ چھُ فرق باقی عبادتن تہٕ اَتھ مجلسہِ منٛز۔ اگر اَتھ منٛز ریاکٲری گژھِ، تَمیُک معنی گوٚو کِہیٖنۍ گوٚو نہٕ حٲصِل، یِم زَن اور آے، تِمن گوٚو نہٕ حٲصِل کِہیٖنۍ تہِ۔ بوٗزُکھ، کَن تھووُکھ، غور فِکر کوٚرُکھ نہٕ کِہیٖنۍ تہِ، عملہِ ہُنٛد کانٛہہ جذبہٕ گوٚو نہٕ یِمن منٛز پٲدٕ کِہیٖنۍ تہِ۔ بیٚیہِ آسہِ اَتھ منٛز یی، نہ سا مےٚ بنوو مجلس، بہٕ چھُس بولان، بہٕ چھُس چالان، گامَس منٛز یی وَننہٕ، فلٲنۍ ہا کوٚر شب، فلٲنۍ کوٚر دۄہ، میون ناو تہِ گژھِ، مۄکلے یہِ عملٕے۔ یہِ چھُ فرق، اَتھ تَرن نہٕ سوال ووال کِہیٖنۍ تہِ پَتہٕ۔ پَتہٕ گٔے باقٕے عبادت یِم چھِ أسۍ کَران، تِم واجب چھِ، تِم سُنت چھِ۔ اگر تِمن منٛز ریاکٲری گژھِ، تِم عبادت چھِ باطل، تِم چھِ نَیہِ پَرٕنۍ۔ یَتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ کانٛہہ حُکُم آسہِ نَیہِ سَرٕ پَر، وۄتھ آز پَر نَیہِ سَرٕ، آز گٔے ژےٚ ریاکٲری، بوزَن والٮ۪ن یی وَننہٕ، تۄہہِ گٔے ریاکٲری، دُنیاہُک غرض غایت ژاو یِمَن مجلسَن منٛز۔ تہٕ ؤتھِو۔ نَیہِ سَرٕ بَنٲیِو، تہِ چھُنہٕ حُکُم کِہیٖنۍ تہِ۔ آے، پوٚرُکھ، بوٗزُکھ تہٕ درٛاے۔ کیٛاہ نیوٗکھ دامنَس منٛز؟ کِہیٖنۍ۔ مگر یۄس عبادت چھےٚ، یَتھ نیت قربت چھِ ضروٗرت، اَتھ چھِ نیت قربت ضروٗرت، تہٕ سۄ چھِ اَسہِ نَیہِ سَرٕ کَرٕنۍ۔ نٮ۪ماز گٔے بٲطِل، نٮ۪ماز گٔے بٲطِل کُنہِ چیٖزٕ سۭتۍ، سۄ چھَنہٕ اَیہِ پَتہٕ، سۄ وَتھِ نہٕ۔ روزٕ گٔے بٲطِل، تِم چھِس دَرنہِ، تِمن چھُس کفارٕ۔ خۄداے تعالیٰ کَرٮ۪س نہٕ معاف، یا چھُس دُنیاہَس منٛز دیُن، یا چھُس ٲخرتَس منٛز عذاب رَٹُن۔ پرٛٮ۪تھ عبادتھا یَتھ أسۍ وَنان چھِ نٮ۪ماز، روزٕ، حج، اگر اَتھ منٛز ریاکٲری گژھِ کینٛہہ، چھِ عبادت کَرٕنۍ پَتہٕ نَیہِ سَرٕ۔ وۄنۍ چھُنہٕ اَسہِ تَتھ تفصیٖلَس کُن گژھُن کینٛہہ ہُمَن عبادتَن کُن۔ اَسہِ چھُ مۄختصر طور وٕنکیٚنَس کینٛہہ کلمات عرض کَرٕنۍ تۄہہِ، یِم أسۍ اہلِ اسلام چھِ مجلس قٲیِم کران، یَتھ منٛز قرآن تہٕ سُنت، اسلامُک پیغام، تزکیہ نفس، شعور ذات، ادراک ذات، یِمن گژھن وۄنۍ ٹکٕرۍ لفظ، یعنی بہٕ چھُس ذمہٕ دار اکھ انسان، وۄنۍ گوٚو شعور ذات۔ بہٕ چھُس نہٕ فضوٗل آمُت پٲدٕ کرنہٕ کینٛہہ۔ ییٚلہِ بہٕ پٲدٕ کوٚرُس، تٔمۍ چھُ مےٚ اکھ لایحہ عمل تھوٚومُت زندگی منٛز۔ زٮ۪نہٕ پٮ۪ٹھٕ مرن وقتس تام، یا ییٚتہِ پٮ۪ٹھٕ بالغ گوٚو، تَتہِ پٮ۪ٹھٕ مرن وقتس تام۔ بالغ گژھنس تام چھُن تھوٚومُت اکھ کامن ہُنٛد ذمہٕ دار مول تہٕ موج۔ تَتہِ تہِ چھُنہٕ ترٛوومُت زٮ۪نہٕ پٮ۪ٹھٕ مرن وقتس تام، ییٖتِس کالس لحد یِیَس وٹنہٕ۔ یِمن مجلسن منٛز چھُ یِوان یی فرماونہٕ، یہِ پروردگار عالم سُنٛد حُکم چھُ۔ تَمہِ نٮ۪بر چھُنہٕ کِہیٖنۍ۔ یعنی پروردگار زانو حاکم، تسٕنٛزٕے حکوٗمت پرٛٮ۪تھ چیٖزس، اَسہِ تہِ تسٕنٛزٕے حکوٗمت۔ خلقتس منٛز تہِ حاکم، شریعتس منٛز تہِ حاکم۔ یِہوٚے پیغام میانیو عزیٖزو دوستو، یِہوٚے پیغام اوٚن اَسہِ تِمو حضرتو، یِمن وَنان چھِ خۄداے تعالیٰ سٕنٛدۍ پیغمبر علیہم الصلوۃ والسلام۔ یِہوٚے پیغام اوٚن اَسہِ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یِہوٚے پیغام اوٚن اَسہِ خۄداے تعالیٰ سٕنٛدِ طرفہٕ، نبی سٕنٛدِ طرفہٕ صلی اللہ علیہ وآلہ وسلم۔ تِموٕے حضرتو یِمن وَنان چھِ 12 امام علیہم الصلوۃ والسلام۔ تِہنٛدِس قیادتس منٛز یہِ کیٛاہ سا تِمو کوٚر پتہٕ، یِم زن نہٕ معصوم ٲسۍ، صحابہٕ ٲسۍ، عام سادات ٲسۍ، یِم شہیٖد گٔے، یِمو قۄربٲنی دِژٕکھ، مگر یِمنٕے اِمامن تحت، اَمہِ نٮ۪بر نہٕ کِہیٖنۍ تہِ۔ تِہُنٛدُے پیغام چھُ یِوان وَننہٕ، وٕچھِو یَتھ اِسلامَس کوتاہ آو دِنہٕ۔ تہٕ یہِ چھُنہٕ کانٛہہ لغو نظام چھُنہٕ یہِ کینٛہہ۔ لغو نظام نہٕ کِہیٖنۍ تہِ نہ سا۔ آیہِ کتھا، گٔیہِ کتھا، اَتہِ چھُ ذِمہٕ دار بنُن پرٛٮ۪تھ أکِس اِنسانَس۔ اَمہِ ذِمہٕ دٲری ہُنٛد سوال جواب چھُس پگاہ دروازِ قیامت۔ ییٚتہِ نہٕ کانٛہہ یی ترٛاوُن یَس نہٕ سوال جواب یی کرنہٕ۔ عام طور أسۍ چھِنہٕ توہیٖن کران مُسلمانن، بوزن والٮ۪ن، عزادارن۔ توہیٖن ہٮ۪کو نہٕ أسۍ کٔرِتھ، کیازِ توتہِ چھِ سٮ۪ٹھاہ مُسلمانن تہِ، یِم زن کینٛہہ مُسلمان چھِ، اہلِ سنت والجماعت چھِ یِوان پننٮ۪ن تقریٖباتن پٮ۪ٹھ، جُمعن پٮ۪ٹھ خطبہٕ فرماوان، یِہِنٛدۍ واعظیٖن، تہٕ اَسہِ چھُ احترام تِہُنٛد، یِم تَتٮ۪تھ تِمن بوزان، اَسہِ چھُ تِہُنٛد احترام تہِ۔ تِم چھِ بوزان کلام اللہ، تِم چھِ بوزان سنت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اَسہِ چھُ احترام سٮ۪ٹھاہ تِمنٕے، یِم دوستدارِ اہلِ بیت چھِ یِوان ہمیشہِ ؤریَس نۄمن مجلسن منٛز، خصوٗصاً نۄمن دۄن رٮ۪تن یِم مُصیٖبتٕکۍ دۄہ چھِ، سٮ۪ٹھاہ احترام۔ مگر یہِ ہٮ۪کو أسۍ ؤنِتھ، اَسہِ یِم کمزوری چھےٚ گٔمٕژ دیٖنَس منٛز، بٔڑ کمزوری چھِ اَسہِ آمٕژ۔ اَسہِ چھُ ساروی روٚٹمُت دیٖن اَتھَس منٛز۔ أسۍ چھِنہٕ تَمِکۍ حقدار کینٛہہ۔ بِلکُل۔ دیٖن چھُ رَٹُن یِمنٕے حضرتن۔ دیٖنُک پیغام چھُ سانٮ۪ن مراجعن پتہٕ، یِم معصومیٖن آے، پتہٕ چھُ مراجعن تحت سُہ اَسہِ واتناوُن۔ اَسہِ اِنسانن یِم نہٕ اَتھ درجس چھِ وٲتمٕتۍ، اَسہِ کیٛاہ چھُ پَتہٕ مُداخلت کَرٕنۍ دیٖنَس منٛز؟ اَمہِ سۭتۍ چھِ بَڑٕ خرٲبی گژھان۔ یہِ کیٛاہ سا وٕنکیٚنَس ییٚلہِ مسجدِ اعظم چھِ، جوان چھِ، لۄکٕٹۍ چھِ، پرٛٮ۪تھ کانٛہہ چھُ وٕنکیٚنَس کوٗشِش کَران، یا تَس چھُ یِوان وَننہٕ، ژٕ کَر کوٗشِش۔ تَس چھُ غلطی منٛز ترٛاوان۔ سُہ چھُ یِوان دیٖن کٮ۪ن موضوٗعاتَن منٛز دَخل۔ پَتہٕ چھِ خرٲبی نیران، گَرَن منٛز گژھان اختلاف، برادٔری منٛز گژھان، محلَس منٛز، گامَس منٛز، شہرَس منٛز، تمام مُسلمانَن پَتہٕ۔ ییٚمہِ ساتہٕ آپرن آو تی، پَتہٕ چھِ ہُم تہِ وۄتھان، بہٕ چھُس دیٖنُک کُستانیتھ، بہٕ چھُس دیٖنُک کُستانیتھ، ہے، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ۔ أکِس وَنیو مےٚ اکھ مسلہٕ، مےٚ سوٚمبُکھ نہٕ کینٛہہ۔ تٔمۍ دوٚپ، ووٚنُس، کیٛاہ کَرٕ؟ دوٚپُس، بہٕ چھُس نہج البلاغہ پَران۔ آ۔ بہٕ چھُس نہج البلاغہ پَران۔ مےٚ کیٛاہ چھُ یِمَن مجلِس منٛز وَنُن؟ ییٚمہِ ساتہٕ أسۍ نہج البلاغُک ناو ہٮ۪مو، اَسہِ گژھو آب آب گژھٕنۍ۔ تِکیٛازِ نہج البلاغہ چھُ کلامِ معصوم تہٕ کلامِ الہام۔ یِتھ پٲٹھۍ قرآن چھُ غلطی نِش پاک، کانٛہہ ہیٚکہِ نہٕ غلطی تتھ کٔرِتھ۔ یِتھے پٲٹھۍ ہیٚکہِ نہٕ کانٛہہ دُنیاہُک کانٛہہ طاقتور عالم تہِ غلطی کٔرِتھ نہج البلاغہ۔ مگر کیٛاہ ووٚنُن؟ ہے، مےٚ چھُ نہج البلاغہ پوٚرمُت۔ کیٛاہ چھُ ترجمہٕ آسہِ پوٚرمُت؟ ترجمہٕ چھُ نہج البلاغہ یُس زن چھُ، یہِ چھِ ہیٚرِم کتھ۔ اَسہِ عام آسہِ، یِم زن أسۍ عام اِنسان چھِ، سٲنۍ کتھ چھَنہٕ یہِ۔ سٲنۍ کتھ گٔے رسالہ عملیہ رٹُن، مجتہد وقت سُنٛد، تسٕنٛدِس فرمانس پٮ۪ٹھ پکُن، عبادتن منٛز، دُنیاکٮ۪ن معاملاتن منٛز۔ أسۍ چھِ عوام۔ عوامس پھُر کرُن، ہیوٚر کھالُن، یہِ چھُ فطرتس خلاف۔ تِکیٛازِ پروردگارِ عالم ییٚلہِ اِنسان کوٚر پٲدٕ، فرمووُن، اکھ تھوٚو مےٚ بیٚیِس تابع، بیٛاکھ تھوٚوُم اکھ درجہٕ، بیٛاکھ تھوٚوُم بیٛاکھ درجہٕ، بیٛاکھ تَمہِ کھۄتہٕ، بیٛاکھ تَمہِ کھۄتہٕ، بیٛاکھ تَمہِ کھۄتہٕ۔ أسۍ دَپو، ژھٮ۪ل دِتھ والو أسۍ أکسٕے درجس کُن، یہِ بَنہِ اَتھ فطرتس خلاف، یہِ چھُنہٕ فِکرِ کٲنٛسہِ تَران۔ حالانکہ یہِ چھُ اَسہِ تجربہٕ پانَس، اِنسانَس تہٕ اِنسانَس کۭژاہ فرق چھِ، عقلہِ تہٕ عقلہِ کۭژاہ فرق چھِ، شخصیتن تہٕ شخصیتن کۭژاہ فرق چھِ۔ پتہٕ چھُ آسان سُہ اِنسانِ کامل، یَتھ واریاہو علماو دیُت لقب اِنسانِ کامل، اَڑیو ووٚن قطب، اَڑیو ووٚن ولی، اَڑیو ووٚن پیغمبر، اَڑیو ووٚن امام۔ اَتھ چھَنہٕ کانٛہہ فرقہ کینٛہہ، یہِ چھُ ناو آسان واریاہ۔ مطلب چھُ سُہ ذمہٕ دار یُس زَن چھُ معصومیٖنو منٛز یَتھ زٔمیٖنَس پٮ۪ٹھ۔ سُہ چھُ اِنسانِ کامل، تٔتھۍ چھُ ژھانٛڈو وٕنکیٚن صلوات پٔرِتھ۔ مےٚ چھُ بار بار تۄہہِ عرض کوٚرمُت، مےٚ چھُنہٕ دِلٕے یَژھان وازٕ خٲنی کَرُن۔ وۄنۍ چھِ مجبوٗری اَتھ، مےٚ اَنان یوٚتَس مےٚ دوٚپ، مےٚ برابر، تِکیٛازِ اَصلٕے چھُنہٕ بٕتھِ نیران۔ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ گژھان خرٲبی، دۄہ کھۄتہٕ دۄہ عقایدن پٮ۪ٹھ حملہٕ، عزادٲری پٮ۪ٹھ حملہٕ، عزادارن پٮ۪ٹھ حملہٕ، یعنی عزادارن، یعنی توہیٖن، توہیٖن گژھان سورُے۔ یہِ چھُنہٕ جان کینٛہہ۔ اَسہِ چھُ پَکُن تٔتھۍ معیارَس پٮ۪ٹھ یُس اَسہِ معیار چھُ۔ سون معیار چھُ عوٲمی۔ عوامَس چھُ رِسالہٕ رَٹُن مُجتہد سُنٛد۔ پَتہٕ چھُ یہِ، پَتہٕ چھُ پرٛٮ۪تھ مومنہٕ سٕنٛز ذِمہٕ دٲری آمُر بالمعروف نہی عن المنکر۔ أتھۍ پٮ۪ٹھ چھا دیٖن کِنہٕ نہٕ؟ ولتکن منکم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ یِم چھِ کامیاب، یِم زَن خیرَس کُن دِن دعوت، شرَس نِش رُکاوُن۔ خۄدایہِ سٕنٛدِس عبادتَس کُن دِن دعوت، سُہ چھُ خیر سورُے۔ خۄدایہِ سٕنٛدِ معصیت نِش رُکاوان، سُہ چھُ سورُے شر۔ یِہوٚے چھُ اَسہِ تھوٚومُت ذِمہٕ دٲری سُہ پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ مُسلمانَس، پرٛٮ۪تھ مُسلمانَس چھُ حق پنٛنِس پنٛنِس وُسعتہِ، یُس زَن وُسعتَس آسہِ پانَس تہِ کَرُن۔ وۄنۍ اگر پوشہِ نہٕ، توتہِ بچٲیِن پَنُن پان، توتہِ بچٲیِن پَنُن پان۔ مومِن چھِ تٔسۍ وَنان، یُس طوٗفٲنی حالاتَن منٛز روزِ مومِن، یُس طوٗفٲنی حالاتَن منٛز روزِ۔ أسۍ کیٛاہ زانو صاحبِ کامل حضرت امام زین العابدین علیہ الصلوۃ والسلام؟ کیٛاہ زانو؟ مگر ظٲہری کینٛہہ لفظ چھِ اَسہِ یِوان ترجمس منٛز۔ کۭتیٛاہ دُعا چھِ یِم زَن اَسہِ شیران چھِ سٲنِس دُنیاہَس تہِ ٲخرتَس تہِ۔ یِم تزکیہ نفس چھِ اَسہِ پٲدٕ کران، یِم عرفان چھِ اَسہِ نِش پٲدٕ کران۔ دعائے مکارم الاخلاقس منٛز چھُ عرض کران باری تعالیٰ، میانہِ خۄدایہِ، ییٚمہِ ساتہٕ متضاد آسن نظریہِ لوٗکن منٛز، یِم آسن اکھ أکِس سۭتۍ جنگس، مےٚ دیٖزِ اکھ نظرا اکھ دِلس منٛز، ییٚمہِ نظرِ سۭتۍ مےٚ ترِ فِکرِ حق کتھ سۭتۍ چھُ، بٲطل کتھ سۭتۍ چھُ۔ وۄنۍ چھا أسۍ بٔلۍ یکدم گٔے آواز، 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 ہے، کتہِ چھُ، ژٕ کتہِ چھُکھ روزان؟ یِم آسُن گٔے آواز، آواز گٔے۔ یہِ چھُ سارنٕے فرض، پرٛٮ۪تھ مُسلمانَس فرض۔ اَتہِ چھُنہٕ شیعہ تہٕ سُنی۔ اَسہِ تہِ کوٚرمُت چھُ بار بار عرض زِندگی منٛز، یِم مجلس اہلِ بیتن ہِنٛز أسۍ تھاوان چھِ قٲیِم، یِم مجلس ترٛایہِ ہُمہِ برادٔری شیعہ کھاتس منٛز، مگر اہلِ بیت چھِنہٕ شیعہ کھاتس منٛز یا سُنی کھاتس منٛز کینٛہہ، یِم چھِ نیابت کِس کھاتس منٛز بعد از رسول۔ اَسہِ نِش چھُ اصوٗل، اگر اہلِ سنت والجماعت واعظ صٲب آسہِ وعظ فرماوان، أسۍ آسو تَپٲرۍ پَکان، اَسہِ چھُ حُکُم، ژٕ اَس بوز وعظ۔ کیٛازِ یہِ چھُ فرماوان اَسہِ، دیٖن چھُ فرماوان۔ مگر یہِ آو، یہِ چھِ غلط فہمی گٔمٕژ پٲدٕ، دراصل ہیٚرے گٔمٕژ غلط فہمی سونٛچَس منٛز۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھِنہٕ آمٕتۍ عربسٕے یوت، عجمسٕے یوت، بیٚیہِ کُنہِ مُلکَسٕے یوت چھِنہٕ آمٕتۍ۔ یِم چھِ آمٕتۍ سٲرسٕے اِنسٲنیتَس کُن سوزنہٕ۔ سٲری پیغمبر آمٕتۍ اِنسانَس کُن سوزنہٕ۔ اَدٕ ییٖتۍ اِنسان تِمَن برونٛٹھ کَنہِ ٲسۍ آسان، اِنسان تہِ ٲسۍ پھہلان، تبلیغ تہِ اوس پھہلان، نبوتُک باڈو تہِ اوس پھہلان۔ پَکان اوس ییٖتِس کالَس نبوتِ خاتمہ علیہ الصلوۃ والسلام آیہِ اَسہِ نصیٖبَس منٛز، أسۍ بنے قسمت وٲلۍ، أسۍ بنے اُمتی حضرت رسول خدا صلی اللہ علیہ وسلم۔ عالمی اہلِ بیت طاہرین علیہ الصلوۃ والسلام ہُنٛد پیغام چھُ قرآن تہٕ سنت۔ قرآن تہٕ سنت چھُ عالمی پیغام۔ یہِ کینٛژھا اہلِ بیت چھِ فرماوان، یہِ چھُ عالمی۔ وۄنۍ چھِ أڑۍ چھِنہٕ مانان پیغمبرس، أڑۍ چھِ مانان۔ یِم مانان، تِم چھِ أسۍ مُسلمان، الحمدللہ، خدا تھٲیِن اَسہِ مُسلمان، پٔزۍ پٲٹھۍ مُسلمان۔ أکِس مُسلمانَس، کانٛہہ تہِ مُسلمان آسہِ، شیعہ آسہِ، سُنی آسہِ، ییٚمہِ ساتہٕ سوال کوٚرُکھ ہَتَن، اَسہِ کیٛاہ چھُ قانوٗنِ حیات؟ اگر ہٮ۪س آسہِ، دَپہِ قرآن تہٕ سُنت۔ ہُہ تہِ دِیہِ جواب یِہوٚے، یہِ تہِ دِیہِ جواب یِہوٚے۔ اَتھ چھِنہٕ زٕ کَتھٕ کِہیٖنۍ۔ وۄنۍ زَن کَرو أمِس عرض، اہلِ بیتو دیُت خوٗنِ پاک پَنُن قرآن تہٕ سُنت زِندٕ تھاونہٕ باپتھ۔ ژےٚ کیٛاہ چھے، ژےٚ کۄس یۄس رُکاوَٹ چھے یِوان، ژٕ بوزُکھ نہٕ پیغام؟ یہِ چھُ شیعہ مجلس، یہِ چھُنہٕ یِوان۔ یہِ گٔے نااِنصٲفی اِسلامَس سۭتۍ، رسوٗلِ خۄدایَس سۭتۍ۔ جبر چھُنہٕ کٲنٛسہِ، یِم زَن لُکھ کانٛہہ ما چھِ دَپان، کٲنٛسہِ جبر چھُنہٕ کِہیٖنۍ تہِ۔ مگر یہِ گژھِ سارنٕے ہُنٛد زانُن، اہلِ بیتن ہُنٛد پیغام چھُ بالکل سُے پیغام یُس رسول خدا صلی اللہ علیہ وآلہ وسلم اوٚن دُنیاہَس۔ اہلِ بیتو تھوو پتہٕ تِمن مختلف حالاتن منٛز زِندٕ پننہِ قربٲنی سۭتۍ۔ روٗد دیٖنِ حق، امر بالمعروف، نہی عن المنکر، یہِ روٗد برابر۔ ووت یہِ پیغام اَسہِ، اَسہِ آو یہِ امانتُک سامانہٕ دِنہٕ، اَتھ کٔرِو رٲچھ، اَتھ کٔرِو رٲچھ۔ یہِ اوسُم تبصرٕ، یُس مےٚ راتھ تہِ آیہِ مُبارک پٲٹھۍ، وٕنکیٚس تہِ پَرُن مُبارک۔ اگر کم پَرو، زیادٕ کَرو فِکر۔ بہتر اگر زیادٕ، اگر کم پَرو، زیادٕ کَرو فِکر۔ اگر زیادٕ پَرو، فِکر کَرو کم۔ فِکر چھےٚ پَنٕنۍ پَنٕنۍ فِکر۔ فِکر چھَنہٕ یورٕ بَرُن اِنجَکشَن۔ ییٚلہِ بَرِ ہے خۄداے تعالیٰ اَکُے اِنجَکشَن سارنٕے اِنسانَن۔ یہِ سوال چھا؟ ہے، یہِ چھُ صلوات پٔرِو یَتھ۔ ٲخٕر پروردگارِ عالمس چھُنہ طاقت۔ یہِ تھوٚوُن نیاے کٔرِتھ، حقُک تہٕ بٲطلُک۔ اَکے ساتہٕ کَرِ ہے اِنجَکشَن سارنٕے، تِم بَنَن مومِن مۄکلے۔ انبیاہن ہٕنٛز ٲس نہٕ ضروٗرتھٕے۔ انبیاہن کیٛاہ اوس پتہٕ ضروٗرت؟ ییٚلہِ سٲری مومِن بَنے، انبیاء چھِ یِوان، ییٚلہِ اِنسٲنی معاشرس خرٲبی چھےٚ گژھان، ظُلم گژھان، بیداد گژھان، قتلِ عام گژھان، ناحق شنٲسی گژھان، سورُے گژھان، یِم فسادات دُنیاہَس منٛز چھِ، اَدٕ چھُ خۄداے تعالیٰ سوزان پننہِ طرفہٕ رہنما، سُہ پیغمبر آسہِ یا نٲیِبِ پیغمبر آسہِ۔ لہذا خۄداے تعالیٰ ہن تھوٚو یہِ، یہِ تھوٚوُن کشمکش اَسہِ۔ یعنی یورٕ چھُ پروردگارِ عالم، أمۍ سُنٛد فرمان، یورٕ تھوٚوُن شیطانِ رجیٖم اَسہِ، وٕچھو یہِ کیٛاہ، یِم پَکنہ میٛانہِ وَتہِ پٮ۪ٹھ کِنہٕ پَکَن نہٕ۔ نَتہٕ چھُ پروردگارِ عالمَس یہِ اختیار پانَے۔ تِکیٛازِ تیٚلہِ گژھِ اِمتحانٕچ حِکمت گژھِ بٲطِل۔ ییٚتہِ چھا یِم زَن معصومیٖن چھِ ییٚتہِ، یِم گٔے ملک، تَتہِ چھا لڑٲیا کینٛہہ؟ چھا؟ لڑٲے چھِ آسان مادس۔ قُدسس چھنہٕ لڑٲے آسان۔ یِم مُژکری آسان ییٚتہِ مومِنن ییٚتہِ پانہٕ ؤنۍ۔ ملال دٲری نا پانس منٛز، گرس منٛز، بچن سۭتۍ، دوستن سۭتۍ، ہُہ ہیوٗ۔ تتھ ونان غل، غل۔ پروردگارِ عالم فرماوان، ییٚلہِ مومِن یِن بہشتس گژھن، یُس یِمن غل آسہِ اکھ أکۍ سُنٛد، أسۍ کرو سُہ دوٗر، زن نہٕ یِمن آسہِ دُشمنی زانٛہہ۔ یعنی یہِ چھُنہٕ ہیٚرمِس عالمس منٛز، تتہِ چھُنہٕ جنگ و جدل کِہیٖنۍ۔ جنگ و جدل چھُ ییٚتہِ امتحان۔ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم فرمان، "أفأنت تكره الناس حتى يكونوا مؤمنين؟" حتى يكونوا۔ بہٕ کرٕ ہا، مےٚ پیوٚو یاد، چور چھُس نا واریاہ چور، مےٚ گژھِ اتھ چارٮ۪س تھاوٕنۍ معٲفی۔ یُس أسۍ نٮ۪ماز پران چھِ، یہِ چھُ خۄدایہِ سۭتۍ کلام۔ کلام کِتھ پٲٹھۍ کرو أسۍ خۄدایس سۭتۍ؟ یِتھ پٲٹھۍ ژٕ تہٕ بہٕ چھِ کران۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين۔ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ ولا الضالين۔ تِکیٛازِ یہِ چھُ کلام، خۄداے تعالیٰ سۭتۍ کلام کرُن۔ کِنہٕ أسۍ کرو اَتھ سُہ تجویٖدی، تِم نہٕ پیشور تجویٖد یِم کران چھِ۔ الحمد للہ۔ اگر بہٕ ژےٚ سۭتۍ کَتھ کَرٕ، بہٕ دَپَے، "ژٕ اوسکھ حظ وارَے چور حظ چھُس تَوَے، مےٚ دیٖزیو معٲفی۔ ژٕ اوسکھ حظ وارَے، گَرِ چھُو حظ وارَے؟" دَپہِ، أمِس کیٛاہ چھُ گوٚمُت؟ سیٚدِ سیوٚد وَنے، وارَے چھُو، گَرِ چھُو وارَے، ژٕ چھُکھ وارَے، یِہوٚے چھُ کلام۔ کلامُک معنی چھُ یِہوٚے۔ یُس قرات چھےٚ، قرات چھےٚ حضرت صادق علیہ الصلوۃ والسلامس تھٲومٕژ معتدل، معتدل تھٲومٕژ۔ ییٚمہِ ساتہٕ کلام کرکھ، ییٚمہِ ساتہٕ قرآنِ مجیٖد پرکھ، تَمہِ ساتہٕ یۄس مےٚ آیہِ شریٖفہٕ پٔر، یہِ چھُ سوالیہ۔ یِتھ پٲٹھۍ اتھ پرو، أفأنت تكره الناس حتى يكونوا مؤمنين۔ معٲفی تھٲیزیو، چور چھُ۔ بہرحال، نہ، یہِ چھُ رسول خدایہِ سوال۔ أفأنت تكره الناس حتى يكونوا مؤمنين۔ صلوات پٔرِو۔ صل على محمد وآل محمد۔ أفأنت تكره الناس حتى يكونوا مؤمنين؟ سوال ہے۔ کیٛاہ ژٕ کَرکھا لُکَن جبر ییٖتِس کالَس تِم مومِن بَنَن؟ نہ۔ یہِ چھُ عالم امتحانُک۔ ییٚتہِ گژھِ آسُن مومِن تہِ تہٕ کافر تہِ۔ اَدٕ نیرِ امتحانَس منٛز اِنسان، نیریا یا نہ نیریا، پَتہٕ چھُ محاسبہٕ قیامتَس، مےٚ چھُ امتحانُک گرٕ یہِ بَنومُت۔ گوٚو، اَسہِ چھُ آمُت لائحہ عمل دِنہٕ برابر مُسلمانَن۔ یِہوٚے لائحہ عمل چھُ یِوان پھِرنہٕ اہلِ بیتَن ہِنٛدٮ۪ن پیغاماتَن منٛز۔ کانٛہہ معصوٗم چھُنہٕ یَس نِش دُعا چھُ، تزکیہ نفس۔ کانٛہہ معصوٗم چھُنہٕ یَس نِش چھِ زیارت چھِ، تَتھ منٛز چھُ لائحہ عمل۔ فرمان تِمن منٛز لائحہ عمل، تقریرات تِمن منٛز لائحہ عمل۔ مگر افسوس، افسوس، سیاستن ترٛوو پردٕ وُنیُک تام۔ وۄنۍ چھِ کل گژھان پٲدٕ مُسلمانس۔ تلہٕ ہا وٕچھو، اتھ پردس تحت کیٛاہ چھُ، تل اتھ أنٛدۍ، اتھ آفتابسے یہِ اوٚبُر چھُ۔ تلہٕ یہِ اوٚبُر تُلہو أسۍ، وٕچھو یہِ کُس آفتابِ نبوت چھُ چمکان۔ تَوَے کوٚرمو تۄہہِ عرض، اعتدالس منٛز چھُ پکُن۔ یس یہِ درجہٕ چھُ، سُہ گژھِ تتھ درجس روزُن۔ ممبرُک یہِ درجہٕ چھُ، سُہ گژھِ برابر تِمنٕے آدابن تہٕ شرٲیطن تحت روزُن، یِم معصومیٖنو چھُ فرمٲومٕتۍ۔ محراب گژھِ تِمنٕے درجن منٛز روزُن، تِمنٕے اصوٗلن قٲیِم روزُن، پٮ۪ٹھ قٲیِم روزُن، یِم زن تِمو فرمٲوۍ۔ بیٚیہِ گژھِ نہٕ آسُن کٲنٛسہِ یہِ تمنا، بہٕ کرٕ ہا امامت۔ چھُنہ کَپچن کِتابن منٛز، چھُنہ عرفانس منٛز تہِ چھُنہ یِوان یہِ۔ یعنی بہٕ ہسا کرٕ ہا امامت، یہِ گژھِ نہٕ تمنٲیی کٲنٛسہِ آسُن، بہٕ کرٕ ہا امامت۔ حضرت صادق علیہ الصلوۃ والسلامس کوٚرُکھ عرض أکہِ امامتس متعلق، فرمووُکھ، "دع الصلاة لأہلہا"، دوٚپُکھ، "ژےٚ کیٛاہ چھُے اتھ سۭتۍ امامتس سۭتۍ؟ ژٕ ترٛاو امامت تِمے یِم یِمن معیار چھُ۔" یہِ چھُ حضرت صادق سُنٛد فرمان۔ فقہس منٛز یِوان یہِ، بحثِ جماعتس منٛز یِوان۔ حالانکہ نمازِ جماعت کۭژاہ افضل، افضل، افضل بڑیو عبادتو منٛز۔ مگر بے شرط ما گژھِ گژھُن؟ آز ژھیٚنۍ أڑ ہن، پگاہ ژھیٚنہِ بیٛاکھ ہن، بیٛاکھ ہن، بیٛاکھ ہن، نوٚو نسل دَپہِ، مےٚ چھِ بدلٕے نٮ۪مازا، سۄ سنت رسوٗلٕچ نٮ۪ماز چھَمٕے نہٕ۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ مقدارٕ موٗجوٗب کرُن، امر بالمعروف، نہی عن المنکر۔ یِمن مجلسن منٛز چھُ یی یِوان بننہٕ، بنان چھُ یِمن مجلس پتہٕ عبادت چھِ مجلس۔ عبادت چھِ کران تیٖتِس کالس یِم مُسلمان، ییٖتِس کالس یِمن مجلسن منٛز چھِ۔ توے چھُ اَسہِ قرآن مجید فرماوان، اگر انبیاءن ہُنٛد ذِکر کرکھ، اگر انبیاءن ہُنٛد ذِکر کرکھ، یعنی تِہِنٛدۍ فرمان پرکھ، تِہِنٛدٮ۪ن مُصیبتن دِکھ ٹھوٚر، تِمن مُصیبتن پٮ۪ٹھ ودکھ، یہِ چھے بنان ذِکرِ خدا۔ تُہۍ چھِو وارٕ برابر مےٚ سۭتۍ پکان؟ یہِ چھُنہٕ اہلِ بیت یٲتۍ نہٕ، تمام پیغمبر، تِکیٛازِ یہِ کیٛاہ سا تِمن آو پیش، سُہ آو اَمے باپتھ، الامر بالمعروف والنہی عن المنکر۔ خاص کر چھُ آمُت سورہ صادس منٛز تہِ ذِکر کرنہٕ، انبیاءن ہُنٛد ذِکر۔ پتہٕ چھُ ٲخرس منٛز خاص ذِکر ہُنٛد، اتھ چھُ انبیاءن ہٕنٛز ذِکر زیادٕ۔ ان ھذا ذِکر، پتہٕ ٲخرس منٛز پروردگار عالم فرماوان، یہِ چھِ ذِکر۔ یعنی انبیاءو کیٛاہ اوٚن، یہِ پاو یاد۔ انبیاءن کیٛاہ آو پیش، یہِ تھاو یاد۔ ماتم کر، عبرت رٹ، حق ادٲیی کر انبیاءن ہُنٛد۔ ھذا ذِکر۔ وَإِنَّ لِلطَّاغِینَ لَشَرَّ مَآبٍ۔ یِم بغاوت کرن پروردگار عالمس، تِہُنٛد انجام چھُ سٮ۪ٹھاہ بد انجام۔ مخالف ٲسۍ پیغمبر۔ اگر أسۍ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم یہِ فرمان پرو عبادت، حدیث پرو عبادت، یِہِنٛدۍ اقوال کرو، سیرت مبارکٕکۍ یِم گوشہٕ پرو، تہٕ سانہِ باپتھ چھےٚ عبادت۔ أسۍ چھِ ہیٚچھان تَمہِ موٗجوٗب۔ یِہٕنٛز سیرت مبارک چھَنہ قرآنہٕ پتہٕ، حدیث پتہٕ چھےٚ یِہٕنٛز سیرت مبارک۔ ییٚلہِ أسۍ پرو تَمیُک جُزیات، اَسہِ چھُ سبق میلان۔ شاید اَتھ آسن نہٕ زٕ کَتھٕ کِہیٖنۍ تہِ۔ یۄس یہِ سیرت چھِ پانہٕ حضرت صلی اللہ علیہ وآلہ وسلم، تَمیُک سورُے پرتو چھُ مولایہِ کائنات علی علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ مےٚ چھَنہٕ حوالہٕ ضروٗرت کینٛہہ، حوالہٕ دِمہٕ بہٕ۔ اطمینان تھٲیِو۔ اَتھ چھِ سٲری علماء اسلام وَنان، یہِ کیٛاہ سا جناب رسالت مآب آے، ظٲہری علم آیہِ دِنہٕ، باطنی علم آیہِ دِنہٕ، مقامات آیہِ دِنہٕ، یِم مقام نہٕ اِنسانَس فِکرے تَرِ کَتہِ ٲسۍ، اَسہِ چھَنہٕ پَتہٕے کوٚت سُہ مقامات ٲسۍ۔ مقامات ٲسۍ۔ تِمو ترٛوو سورُے سُہ حضرت امیر المومنین سٕنٛدِس سیٖنَے مُبارکَس۔ بنے حضرت امیر المومنین وارث علم نبی۔ پتہٕ آیہِ قرار دِنہٕ مدینۃ العلمُک دروازٕ۔ یس مدینہ علم آسہِ اژُن، آنحضرتس زیارت کرنہِ اژُن، ییٚتیُن، تس چھُنہٕ کٕہٕنۍ چارٕ، تس چھُ اژُن حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس دروازٕ کِنۍ۔ یہِ چھُ دروازٕ اَکُے۔ بہٕ پَرٕ ہا سورہ اعراف، خۄدا گوٚژھ کُنہِ ساتہٕ توفیٖق دیُن۔ یہِ چھُ قرآن، تَتھ ما دَپہِ کانٛہہ اِنسان، دَپہِ، یہِ چھُ ضعیف، یہِ چھےٚ رِوایت قرآن موٗجوٗب۔ اگر کانٛہہ سنجیدٕ پَرِ سورہ اعراف، کۭتیاہ مُشکِل گژھن سہل پانَے۔ تَوَے چھُنہٕ قرآن مجیٖد سارنٕے دِوان کینٛہہ۔ یہِ چھُ أنٛدرِم لیاقت وٕچھان گۄڈٕ۔ نَتہٕ چھُ سورہ اعراف یُس زَن چھُ، سُہ چھُ برابر بالکل غدیٖرِ خُمُک نقشہٕ پروردگار عالم میدانِ محشرس منٛز کران تٲویٖل۔ صرف نہٕ سُے یوت یُس تُہۍ عام طور بوزان چھِو، یعنی تُہۍ یہِ پگاہ پرٛژھُن عن ولایت علی ابن ابی طالب، سورہ صافات۔ سُے یوت نہٕ، بلکہِ پوٗرٕ نقشہٕ چھُ برابر۔ أنٛدرۍ چھِ أڑۍ، یِم چھِ نوٗرٲنی۔ دروازٕ چھُ اَکُے، یَپٲرۍ چھُ دیوار آمُت کھارنہٕ۔ دروازٕ چھُ اَکُے۔ أنٛدرٕ کَنہِ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، بیٚیہِ تَسُنٛد تابعیٖن صحابہ کرام۔ یَپٲرۍ چھُ دیوار آمُت کھارنہٕ۔ اَکھ جماعت چھِ نٮ۪بر، سۄ چھِ دَپان تِمن، اَسہِ تہِ دیٖتو اَمہِ نوٗرٕ منٛزٕ کینٛژھا۔ أسۍ چھِ اَمہِ رٔٹہِ منٛز۔ یہِ چھُس بہٕ خُلاصہٕ اَمیُک سورہ اعرافُک تۄہہِ پیش کران۔ اَسہِ دیٖتو۔ یِم مومنیٖن أنٛدرِم وَنان یِمن، ارجعوا وراءکم فالتمسوا نورا، گٔژھِو واپس زندگی منٛز دُنیاہَس تہٕ تَتہِ ژھٲنٛڈِو نوٗر، تَتہِ ژھٲنٛڈِو نوٗرِ محمد صلی اللہ علیہ وسلم۔ ییٚتہِ کیٛاہ دِمو، ییٚتہِ کٔرِو۔ وۄنۍ دَپان تِم، أسۍ اَژو دۄسہِ کُن، بیٛاکھ دروازٕ۔ بنص قرآن، سور لہ باب، اَتہِ چھُ اَکُے دروازٕ۔ دُنیاہَس منٛز تہِ چھُ نبی سُنٛد اَکُے دروازٕ۔ أتھۍ کُن چھُ پَکان وٕنکیٚنَس دُنیا، أتھۍ دروازَس کُن پَکان۔ وۄنۍ کُس سامان چھُ مُسلمانَس؟ چھا اَمہِ کھۄتہٕ کانٛہہ سامان؟ أمِس چھُ نبی برحق صلی اللہ علیہ وآلہ وسلمس نِش گژھُن، ہدایت ژھانٛڈُن، یِہنٛدِس قرآنس تہٕ سُنتس پٮ۪ٹھ عمل کرٕنۍ۔ یِہوٚے چھُ پیغام اہلِ بیت علیہم الصلوۃ والسلام۔ تِمو ژھٲنٛڈ نہٕ زٔمیٖن، تِمو ژھٲنٛڈ نہٕ حکوٗمت، تِمو ژھیوٚن نہٕ اقتدار، تِمو ژھٲنٛڈ نہٕ کشور کشایی کِہیٖنۍ نہٕ، صرف امر بالمعروف نہی عن المنکر۔ خداے تعالیٰ سٕنٛدِ دیٖنٕچ آواز زِندٕ تھاونہٕ باپتھ تھوٚو نہٕ پرے کہو امامو پنٕنۍ قربٲنی دِژٕکھ، یِم زن آلِ محمدن ہٕنٛدۍ امام چھِ علیہم الصلوۃ والسلام۔ جناب رسالت مآبن بار بار فرموو، بار بار۔ غدیٖرِ خُم کِس میدانس منٛز فرمووُن، اذکرکم اللہ، اذکرکم اللہ فی اہل بیتی۔ اذکرکم اللہ فی اہل بیتی۔ ترٛیٚیہِ لٹہِ۔ اذکرکم اللہ فی اہل بیتی۔ میانیو اُمتیو، یِم برونٛٹھ گٔے۔ بہٕ چھُسو تۄہہِ خۄدا یاد پاوان۔ دوٚپُن، میانٮ۪ن اہلِ بیتن ہُنٛد کٔرۍزیو رعایت۔ یُس یِمن مقام چھُ، سُہ کٔرۍزیوکھ عطا۔ یِمن کٔرۍزیو اقتدا، یُتھ نہٕ یِم رنجنٲیِو، یُتھ نہٕ یِمن تکلیف دِیِو، یُتھ نہٕ یِمن برونٛہہ گٔژھِو اکھ قدم تہِ، پتہٕ پتہٕ پٔکۍزیو۔ یہِ چھُ خطبہ غدیر، خطبہ غدیر۔ اتھ منٛز آنحضرت صلی اللہ علیہ وآلہ وسلم۔ پتہٕ فرمٲیِن اہلِ بیتن ہٕنٛدۍ سٲری مجبوٗر۔ پتہٕ یِم فضیلتٕکۍ حدیث چھِ اہلِ بیتن ہٕنٛدِس بارس منٛز خاص طور، تِمن چھِ زٕ قٕسم۔ اکھ چھُ کلہم اہلِ بیتن ہٕنٛدِس بارس منٛز اکھ حصہٕ، بیٛاکھ حصہٕ چھُ أکۍ سٕنٛدِ باپتھ، بیٛاکھ چھُ دۄن ہٕنٛدِ باپتھ۔ یہِ چھُ تقاضہٕ کران نبی برحق صلی اللہ علیہ وآلہ وسلمس کیٛاہ چھُ اتٮ۪تھ فرماوُن۔ تِموٕے حدیثو منٛز چھُ مشہوٗر حدیث، معتبر حدیث، الحسن والحسین سیدا شباب اہل الجنہ۔ مومن یُتھُے چھُ بوزان، أمِس پٮ۪وان زہرِ امام حسن یاد، أمِس پٮ۪وان کربلہُک قتلِ عام أتھی یاد، أمِس کیٛاہ چھُ پتہٕ پرنٕچ ضروٗرت؟ فرمونکھ، ہما سبطاہِ، ہما سبط گوٚو گوٚبُر، ہما سبطاہِ، یِم چھِ میٲنۍ زٕ گوٚبر، ہما ریحانتاہِ، یِم چھِ میٲنۍ زٕ گُلہِ گۄلاب۔ گُلہِ گۄلاب۔ بیٚیہِ تہِ، بیٚیہِ تہِ، بیٚیہِ تہِ فرماوان۔ پتہٕ فرماوان، ہما عیناہِ، یِم چھِ میانہِ زٕ أچھ۔ بس أتی چھُ گژھان کلام، أسۍ کیٛاہ ہٮ۪کو اَتہِ ؤنِتھ؟ مگر خبر تگیا مےٚ وَنُن، اگر مےٚ غلطی گژھِ تہٕ مےٚ ؤنِو۔ یِم زَن مٲہِر چھِ أچھَن ہٕنٛدۍ، حکیٖم تہٕ ڈاکٹر، یِم علاج چھِ کران، تِم وَنَن تۄہہِ، شاید بہٕ آسہٕ غلط، تِم وَنَن تۄہہِ، ییٚمہِ أچھ ہٕنٛز شعاع چھِ یَپٲرۍ گژھان، ییٚمہِ أچھ ہٕنٛز شعاع چھِ یَپٲرۍ گژھان، مگر ییٚتٮ۪تھ یہِ پٮ۪وان چھِ، تَتہِ چھِ یِکوَٹہٕ سَمان دۄشوَے شعاع أکسٕے، اَدٕ یِوان کانٛہہ چیٖز اَتھِ۔ صلوات پٔرِو۔ مےٚ چھُ جُرأت گژھان یہِ، بہٕ چھُس جسارت کران، بہٕ کرٕ اَتھ یِتھ پٲٹھۍ عرض۔ یہِ ما چھُ مطلب، اگر حسن مجتبیٰ یُس میٲنۍ أچھ چھِ، اگر حسین میٲنۍ أچھ چھِ، اگر حسن مجتبیٰ صلاح کرِ، یہِ چھُ نبی صلاح کران، سُہ چھُ اسلام باپتھ، اسلام کہِ بقا باپتھ۔ اگر حضرت حسین چھِ شہادت لبان، سُہ چھُ نبی شہادت لبان، سُہ چھُ اسلام باپتھ۔ تِکیٛازِ ییٚمۍ سُنٛد نۄقطہٕ تہِ چھُ یِہوٚے، ییٚمۍ سُنٛد نۄقطہٕ چھُ یِہوٚے۔ اَتھ کُن اِشارٕ فرماوان، اگر نہٕ امام حسن مجتبیٰ پنٕنۍ سیرت مبارکہ ہایہِ ہے، حضرت امام حسین ہیٚکہِ ہے نہٕ قطعاً کربلا قٲیِم کٔرِتھ۔ کربلا چھِ زٕ حصہٕ، اکھ چھُ حضرت امام حسین، بیٛاکھ چھُ حضرت امام حسن مجتبیٰ سُنٛد۔ یعنی منشوٗرس منٛز، تبلیغس منٛز، امر بالمعروف نہی از منکرس منٛز، دین حق واتناونس منٛز چھُ اکھ سیرت حضرت امام حسن مجتبیٰ سٕنٛز گۄڈٕ۔ پتہٕ چھِ یِوان شہادت عظمیٰ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز۔ یہِ تصوف، یعنی وتھ کٔر امام حسن مجتبیٰ ہن تیار۔ اکھ بٔڑ دلیٖل چھِ اتھ منٛز، کہن ؤرین روٗدۍ تِم پننِس برادرِ معظم حضرت مجتبیٰ علیہ السلامس پتہٕ، یُس تِمو صلح اوس کوٚرمُت حضرت امام حسینس، اگر تنقیٖد آسہِ ہے کرٕنۍ، تِکیٛازِ یِم ٲسۍ تَمہِ ساتہٕ امام حسینٕنۍ امام تہِ۔ اگر تنقیٖد آسہِ ہے کٔرمٕژ تِمو حضرتس، دَپے تِمو کوٚر پننہِ زندگی منٛز صلح۔ تِم درٛاے، تِم کٔرۍ مےٚ دفن، وۄنۍ وۄتھٕ بہٕ صُبحنس بہٕ کرٕ جنگ۔ 11 ؤرین چھا کینٛہہ کتھا گژھان؟ تَمیُک معنی گوٚو، ییٖتِس کالس دُنیا زانہِ تِم شرٲیِط صُلحٕکۍ سٲری آیہِ پھُٹنہٕ، پھُٹراونہٕ، تِم آیہِ ختم کرنہٕ۔ وۄنۍ چھُ وٲجِب امام حسینس 61 منٛز وۄتھُن تہٕ جنگ کرُن مُنافِقس۔ گٔے رلے یِم زٕ دۄشوے، گۄڈٕ امام حسن، پتہٕ امام حسین علیہ السلام۔ پتہٕ گٔے شہادت کِس فہرستس منٛز، زیادٕ پَرٕ نہٕ بہٕ، اِشارٕ کرٕ تہٕ کٔرِو حق ادٲیی۔ شہادت کِس، اَڑیو چھُ ووٚنمُت، یِم ہسا ٲسۍ 70 پارٕ۔ حضرت امام حسن مجتبیٰ، یِم جگرِ مبارکس، یِم جگرِ مبارکس گٔے یِمے 70 پارٕ۔ کیٛازِ ییٚمۍ سوال کوٚر، مولا، یہِ کیٛاہ چھُ اَتھ تَشتہِ منٛز تُہۍ چھِو پھِران یہِ؟ فرمووُکھ، دوست، چھُکھ نا وٕچھان، یِم چھِ جگرٕکۍ پارٕ۔ واہ۔ حسن حسین، حسن حسین۔ بہٕ وٕچھُو، ییٚلہِ أسۍ بٲطِنی نظر چھِ ترٛاوان، کربلہٕ کِس شراکتس منٛز یِتھ پٲٹھۍ معنوی لحاظ چھِ شریٖک تمہیٖد پٲدٕ کرن وٲلۍ امام حسینس حضرت امام حسن مجتبیٰ۔ کربلاہس منٛز چھُ عام طور مشہوٗر رِوایت 72۔ اگر تتہِ حضرت امام حسن مجتبیٰ سٕنٛدۍ زٕ آسہٕ ہن نہٕ، تیٚلہِ روزہن 70۔ زیادٕ چھُنہٕ پرُن۔ ووتُکھ کربلا، امام حسن مجتبیٰ سٕنٛدِ گرٕ پٮ۪ٹھ ووتُکھ کربلا، ییٚتٮ۪تھ امام حسین علیہ السلام چھُ وٕنکیٚنس دربلا۔ از آو آب رٹنہٕ، از آو آب رٹنہٕ، از آو آب رٹنہٕ۔ ابن زیاد علیہ اللعنہ چھُ لیکھان عمر بن سعد۔ وحول بین الماء والحسین واصحابہ، سٔتِم چھُ واتان یہِ۔ میون فرمان چھُ یِوان، یِمو سِتمو علاوٕ تہِ وارٕ وارٕ وَنَے بہٕ کیٛاہ چھُ یہِ کَرُن۔ از چھُ میون فرمان ابن زیاد سٕنٛدِ طرفہٕ، ابن زیاد چھُ یہِ وَنان، مےٚ وَنان، ژٕ کر امر، یعنی حُکُم کر پننِس فوجس، یُتھ نہٕ امام حسینس دِیہِ خیمہٕ برپا کرنہٕ فرات کِس بُٹھِس سۭتۍ۔ وحول بین الماء والحسین واصحابہ۔ ہیوٚر کٔرۍ زِ امام حسینس تہٕ بیٚیہِ آبس، بیٚیہِ تسٕنٛدٮ۪ن اصحابن۔ گٔے ترٛےٚ دۄہ، بیٚیہِ ترٛےٚ دۄہ، 7، 8، 9۔ مگر علماء فرمان چھِ، یہِ دٔہِم کتہِ کوٚت گوٚو؟ تَمہِ دۄہ چٮ۪وا تِمو آب؟ عزادارانِ حسین، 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 حسین۔ آہ، واہ، واہ، حسین، واہ، حسین، واہ، حسین۔ پکان چھُ وۄنۍ، وۄنۍ چھُ روزِ عاشورا۔ اَمہِ دۄہ گژھن برابر 72 گژھٕنۍ۔ مگر یِم کربلاہس منٛز چھِ، یِم چھِ اولادِ حسین علیہ الصلوۃ والسلام یا باقی اصحاب۔ أسۍ کِتھ پٲٹھۍ وَنو، امام حسن مجتبیٰ گوٚو شُمار کم؟ تَوَے چھُ اَسہِ علماء ووٚنمُت، امام حسن مجتبیٰ پٲلۍ زٕ فرزند، حضرت عبداللہ، حضرت قاسم۔ یِم کٔرِن حوالہٕ امام حسینس، یِمن کر تربیت، یِم یِنَے بکار کربلا کِس میدانس منٛز۔ عزاداران حسین، عزاداران حسین یِنَے کربلا۔ گوٚو 72 برابر۔ آوٕ 72 کِنہٕ نہٕ؟ یورٕ تہِ 72، 72 پارٕ جگرٕکۍ، یورٕ تہِ دُسا تَتھ پارٕ جِگرِ۔ یِم زٕ پارٕ تہِ چھِ جِگرِ۔ اولادَس چھِنہ وَنان جِگر میون۔ یِم چھِ زٕ پارٕ بیٚیہِ حضرت امام حسن مجتبیٰ سٕنٛدۍ۔ واویلا، واویلا، واویلا۔ عزاداران ٲس وۄنۍ وٲرۍ نیران اکھ اکھ بنی ہاشمو منٛز، نیران اکھ اکھ بنی ہاشمو منٛز۔ گژھان چھِ حضرت عبداللہ سٕنٛز شہادت امام عالی مقام سٕنٛدِ کۄچھِ منٛز۔ ییٚلہِ حضرت پتھر تشریف فرما سپُد، وۄنۍ چھِنہٕ ہٮ۪کان اورٕ یورٕ پٔکِتھ۔ لشکر چھُ محاصرٕ کٔرِتھ۔ حضرت اوٚتام ٲسۍ کوٗشِش کران، حضرت بہٕ وۄتھٕ ہا تھوٚد۔ ییٖتِس کالس طاقت اوسُکھ، تیٖتِس کالس ٲسۍ منٛزٕ تھوٚد وۄتھان، منٛزٕ ٲسۍ پتھر تشریف تھاوان۔ یعنی غیرتن، مگر اکھ وقت ووت، ییٚلہِ خوٗنہِ مُبارک درٛاو۔ ییٚلہِ خوٗنہِ مُبارک درٛاو، وۄنۍ روٗز نہٕ توانٲیی حضرتس کِہیٖنۍ تہِ۔ شمشیر چھکھ اتھس منٛز یِتھ پٲٹھۍ، مگر نظر چھِ کران سارنٕے، سارنٕے کُن کران نظر۔ تِم بدبخت چھِنہٕ جُرأت کران اور یِنس۔ یعنی شمشیر کرہن حوالہٕ نزدیٖک گٔژھِتھ، نہٕ کینٛہہ دوٗرِ لایان سِلہٕ سامان۔ أتھۍ منٛز چھِ حضرت نظر کران، خیمہٕ منٛز درٛاو حضرت عبداللہ۔ دوان دوان حضرت علیہ السلامن کوٚر فریاد بجہِ، یا زینب! معصوم، معصوم، معصوم رٹُن، یا زینب، معصوم رٹُن۔ یہِ نِن خیمس منٛز واپس، یہِ گژھِ مارٕ۔ جناب زینب تہِ درٛایہِ دوان دوان، مگر یہِ اوس تیوٗت دوٗریومُت، جناب زینب وٲژ نہٕ أمِس نِش۔ أمۍ ژوٚٹ نرغہٕ فوجُک، أمۍ معصومن تہٕ بیوٗٹھ چچہِ بابس کھۄنہِ کٮ۪تھ۔ وۄنۍ کیٛاہ کرِ امام عالی مقام؟ بس، قذار اکھ گوٚو۔ امام حسین تہِ وۄنۍ اتہِ بے بس، معصوم تہِ بے بس۔ شمشیر چھُ اورٕ یِوان، أکۍ ملعوٗنن لٲج شمشیر امام عالی مقامس۔ ییٚمۍ معصومن دٲر یورٕ پنٕنۍ نٲر۔ یا ابن الخبیثہ، یا ابن الخبیثہ، أتقتل عمي، یا ابن الخبیثہ۔ یہِ شمشیر آے نہٕ امام حسینس، یہِ آے أمِس معصومس۔ نٔر گٔے جُدا، نٔر گٔے جُدا پوستس۔ یہِ چھُ کران واو اُما، لۄکُٹ بچہٕ ییٚمہِ ساتہٕ آسہِ، سُہ کس چھُ ژھانڈان، ییٚمہِ ساتہٕ مُصیٖبت واتہِ؟ واو اُما، واو اُما۔ حضرت امام حسین کیٛاہ کرِ لاچار؟ روٚٹُن پانس سۭتۍ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ دوٚپنس، صبر کر کمسٕے کالس، خدا نِیہِ ژےٚ جلدی پننٮ۪ن صالح آباہن سۭتۍ۔ بہٕ کیٛاہ کرے، بہٕ کیٛاہ کرے؟ مےٚ کُس کیٛاہ چھُ طاقت، بہٕ کیٛاہ پٲٹھۍ بچناوے؟ یِہوٚے چھُ سُہ اکھ شہیٖد، یُس امام حسین علیہ السلام سٕنٛدِ کۄچھِ منٛز چھُ گژھان شہیٖد۔ ییٚلہِ بدنہِ مُبارک آو تُلنہٕ، ییٚلہِ دفن اوس، تَمہِ ساتہٕ آو یہِ معصوٗم بچہٕ تَمہِ ساتہٕ تھوٚد تُلنہٕ۔ توٚتام اوس یہِ شہیٖد یِتھَے پٲٹھۍ چیٚچہِ بابس۔ چیٚچہِ بابس۔ وۄنۍ بیٛاکھ شہزادٕ حضرت قاسم علیہ السلام، اِذن منٛگُن، اِذن میوٗلُس، شوٗرُن، پوٗرُن، سلاحِ جنگ دِتِس نہٕ کِہیٖنۍ تہِ، بلکہِ غیر متوقع یِم زَن أکِس لۄکٹِس بچس چھِ دِوان تِم چیٖز، تِم گٔے پَرُن۔ چھُنہٕ تفصیٖل عرض کرُن کینٛہہ۔ یعنی ہیوٚتُن وۄنۍ اجازت، درٛاو۔ طبری چھُ لیکھان، أمۍ جنابن مٲرۍ واریاہ پہلوان۔ پتہٕ درٛاو اکھا تِمو منٛزٕ، دوٚپُن، خۄداے سُنٛد قسم، موج بیٖنم دۄکھس، اگر مےٚ کُن پوٚک، أتھی کرن جُدا، أتھی کرس نرِ جُدا۔ گُر چھُ ژلان، فوج چھُ حرکتس منٛز سورُے۔ عزادارانِ حسین، واویلا۔ کرس چھِ وسان، کرس چھِ وسان۔ یہِ آو، أمۍ ملعوٗنن لٲج شمشیر۔ حضرت قاسم یُتھُے یہِ شمشیر آیہِ، اَمہِ ساتہٕ دوٚپُن، وا اما! پیوٚو پتھر گُرِ پٮ۪ٹھ عزادارانِ حسین۔ اے عزادارانِ حسین، امام حسین ییٚمہِ ساتہٕ نیران چھُ، وارٕ وارٕ وٲتۍ، مےٚ کوٚر ژھوٚٹ یہِ۔ تُلُن پانس سۭتۍ واتنووُن۔ وۄنۍ کس نِش واتنایس؟ دوٚپُن، پننہِ دٮ۪دِ نِش، پننہِ وٲلدس نِش، اُمہِ فروس نِش۔ گوٚو اما آسہِ صدا کوٚرمُت بیٖبن سارنٕے، وۄنۍ وٕچھِو قۄربٲنی حسن مجتبیٰ سٕنٛز۔ قاسم تہِ گوٚو شہیٖد۔ گوٚو اَنان چھُس بہٕ أمۍ سُنٛد بدن، بدن چھُسو اَنان۔ اَسہِ چھُنہٕ تَگان بوزُن، ییٚمہِ ساتہٕ یہِ بدن آسہِ روٚٹمُت نالہٕ مَتہِ، اُمہِ فروَن تَتہِ کیٛاہ آسہِ کوٚرمُت، تٔمۍ کیٛاہ آسہِ کوٚرمُت، تٔمۍ کیٛاہ آسہِ کوٚرمُت۔ فِکرس منٛز میانہِ۔ امام حسن مجتبیٰ۔ دوٚپنس، آز ارمانن مجبوٗرن آسان یہِ۔ سۄ پُترٕ موج بھانومتی یۄس وٕچھِ۔ یۄس وٕچھِ۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم ابعث قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه. آمين. وأخيه. آمين. والأئمة المعصومين من ذريته وأبيه. آمين. نجنا من الغم الذي نحن فيه. آمين. اللهم عجل فرج ولينا صاحب الزمان. آمين. اللهم اجعلنا من أعوانه. آمین. ومن شیعته ومواليه. آمین. خداوند، از کر توفیق طاعت بندگی کرامت. آمین. آمین. جان عیوب ستر. آمین. توبہ و انابت. آمین. ایمان دائمی. آمین. ایمان. آمین. آمین. عاقبت سون محمود. آمین. سکرات موت کر آسان. آمین. عذاب قبر کر آسان. آمین. فشار قبر، عذاب قبر نجات. آمین. منازل قبر قیامت کر آسان. آمین. با حضرت پیغمبر و اہل بیت آمین. شفاعت نصیب. آمین. جنت. آمین. آمین. بیت اللہ زیارت قبر پیغمبر و سائر معصومین. آمین. سفر مسافرین کر بے خطر. آمین. علماء دین مبین مؤید منصور. آمین. الہی، سانٮ۪ن بیمارن بخش شفا۔ آمین۔ نماز کرن بیمارن بخش شفا۔ آمین۔ نظرِ تل بیمار چھِ تِمن بخش شفا۔ آمین۔ مریضن کر مداوا۔ آمین۔ قرض دارن کر قرض ادا۔ آمین۔ حوائج ملتمسین تھاو روا۔ آمین۔ اموات مومنین کر وحید بحر رحمت۔ آمین۔ آمین۔ یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کر غریق بحر رحمت۔ آمین۔ اصلاح آباء و امہات، اجداد و جدات، سینہ و احیاء و آمین۔ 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 حضرت خمینی و آقای خویی و مہدی کر غریق بحر رحمت۔ آمین۔ مدفونین در مقبرۂ وادی السلام از کربلا تا مشرق و مدفونین در ہمہ اطراف مقدسۂ اہل بیت و انبیاء و مرسلین، سٲری کرو صاف جنگل الواحدین۔ آمین۔ سارنٕے روح کر پننہِ نامہٕ ثواب سۭتۍ مسرور۔ آمین۔ قبر تِہنٛز کر پُرنوٗر۔ آمین۔ بحرمة الفاتحة۔ اکھ ؤتھۍزیو نہٕ فاتحہ ورٲے۔ بسم اللہ۔